بسم اللہ الرحمن الرحیم۔ آز چھِ 24 ستمبر، آز چھِ برٛٮ۪سوار تہِ، آز چھِ 5 صفرُک رٮ۪تھ تہِ۔ سون کلاس چھُ آز پٲنٛژمہِ ہُنٛد۔ سٲنۍ کِتاب چھِ کٲشُر۔ اَتھ منٛز چھِ ٹاپِک عیٖد۔ تُہۍ کٔرۍتو پَنٕنۍ کِتاب، پیج نمبر کٔرۍتو 59، 59۔ تہوار چھِ ؤہرِس منٛز واریاہ آسان، مُختٔلِف مذہبَن ہٕنٛدۍ مُختٔلِف تہوار۔ کینٛہہ چھِ اَسہِ قومی تہوار تہِ، یِتھ پٲٹھۍ أسۍ چھِ 15 اگست مَناوان، أسۍ چھِ 26 جنؤری مَناوان، أسۍ چھِ مَناوان گاندھی ڈے تہِ۔ تہٕ یِتھَے پٲٹھۍ چھِ مذہب کہِ اعتبار تہِ چھِ مُسلمانَن چھِ واریاہ تہوار۔ اَتھ منٛز چھِ خاص کر زٕ تہوار، یَتھ أسۍ لۄکٕٹ عیٖد وَنان، بٔڑ عیٖد وَنان۔ عیٖد چھِ دۄنوَیَن وَنان، عیٖد گٔے خوشی۔ تہٕ یِتھَے پٲٹھۍ چھِ باقیَن مذہبَن ہٕنٛدۍ تہِ کینٛہہ تہوار، یِتھ پٲٹھۍ ہولی چھِ آسان، ہیرتھ چھِ آسان، دیوالی چھِ آسان۔ تہٕ اُردو پٲٹھۍ چھِ تہوار وَنان، کٲشِر پٲٹھۍ چھِ أسۍ وَنان عیٖد۔ عیٖد چھِ تقریٖباً عربی لفظ تہِ۔ آز چھِ اَسہِ أتھۍ عیٖد مُتعلِق سبق پَرُن۔ سٲنۍ کِتاب چھِ کٲشِر، أسۍ تہِ چھِ کٲشِر، لیکِن پَرُن چھُ اَسہِ اَمہِ وجہ مُشکِل گژھان۔ یہِ کِتاب ٲس نہٕ سٲنِس سیلبَسَس منٛز کینٛہہ، وۄنۍ گٔے کینٛہہ ؤری، یہِ گٔے سیلبَسَس منٛز ایڈ۔ کوٗشِش کَرو أسۍ پَرنٕچ تہِ، پَتہٕ لیکھنٕچ تہِ۔ یوٗت أسۍ یہِ پَتہٕ دۄہراوو، پیج آسو اَمیُک لیکھان، اَتھ آسو پَتہٕ بار بار تعلیٖم دِوان، اَسہِ گژھِ آستہٕ آستہٕ گژھِ یہِ پَرُن تہٕ لیکھُن آسان سانہِ خٲطرٕ۔ کٔرۍتو تُہۍ پَنٕنۍ کِتاب پیج نمبر 59س پٮ۪ٹھ وٕچھِو تُہۍ، عیٖد چھِ پٮ۪ٹھ کَنۍ لیکھِتھ۔ پَتہٕ چھِ اَتھ نۄم شےٚ لفظ بۄنہٕ کَنۍ، شٲدیان۔ شٲدیان گٔے خوشی، عٲش، أسۍ چھِ وَنان کٲشِر پٲٹھۍ، أسۍ کَرو عٲش وۄنۍ۔ سَنٛز گٔے تیٲری۔ پٮ۪ٹھ کَنۍ چھِ لیکھِتھ شٲدیان، بۄنہٕ کَنۍ چھِ لیکھِتھ عیٖدیان۔ شُرٮ۪ن چھِ أسۍ عیٖدیان دِوان۔ سٕژ، سٕژ چھِ لیکھِتھ، یعنی یُس پَلو چھُ سُوان۔ وٮ۪سہٕ، یہِ چھُ وٮ۪سہٕ لیکھِتھ، یہِ چھِ ییٚچ نِشٲنی، یہِ بۄنہٕ کَنۍ گول آسان۔ وٮ۪سہٕ چھِ أسۍ وَنان، أسۍ چھِ وَنان دوست۔ عامر، اشوک تہٕ شیٖب ٲسۍ وَسنَس آمٕتۍ۔ یعنی یِم ٲسۍ ترٛےٚ پانہٕ ؤنۍ دوست، عامر، اشوک تہٕ شیٖب۔ عیٖذ ہٕنٛز ژٔنٛدٕر اوس درٛامُت۔ ژٔنٛدٕر چھِ أسۍ وَنان ژٔنٛدرَس، یُس عیٖذ دۄہ نیران چھِ۔ سٲری ٲسۍ شٲدیان مَناونٕکۍ سَنٛز کَران، خوشی ہٕنٛز تیٲری کَران۔ یِم ترٛیٚشوَے شُرۍ ٲسۍ عیٖذ ہٕنٛز خوشی ہٕنٛز سٕژ کَران، تیٲری کَران۔ عامر، مےٚ سَمَن پگاہ صُبحَس 500 رۄپیہِ عیٖدیان۔ یِمو ترٛیٚیو منٛز چھِ عامر وَنان، یِم چھِ شُرۍ، تَوَے چھِ شُرۍ کَتھَے لیکھِتھ، مےٚ ہسا دِن صُبحَس عیٖدیان گَرِکۍ 500 رۄپیہِ۔ شیٖب، دوٚیِم چھِ وَنان، کِتھۍ 500 رۄپیہِ؟ ژےٚ کِتھۍ 500 رۄپیہِ سَمنَے؟ عامر، ڈیڈی دِیَم 200، ممی دِیَم 100، مامہٕ ٹوٹھ دِیَم 50 تہٕ پَتہٕ چھِ ڈیش ڈیش لیکھِتھ۔ اشوک، تہٕ میون ڈیڈی دِیہِ 100 رۄپیہِ۔ اشوک چھُ وَنان، میون ڈیڈی دِیہِ 100 رۄپیہِ۔ شیٖب، 500 سَمنَے نہٕ توتہِ، مےٚ سَمَن چانہِ کھۄتہٕ زیادٕ۔ عامر، ژےٚ کِتھۍ سَمنَے میانہِ کھۄتہٕ زیادٕ؟ شیٖب، مےٚ دِن نا مٔمی ہٕنٛز وٮ۪سہٕ تہِ عیٖدیان۔ مٔمی ہٕنٛز وٮ۪سہٕ تہِ دِن مےٚ عیٖدیان۔ اشوک، تُہۍ چھِو عیٖذ دۄہ عٲش کران۔ اَتہِ چھِ لگان پتہ کہِ اشوک چھُنہٕ مُسلمان کینٛہہ، یہِ چھُ بیٚکہِ مذہبُک۔ تَوَے چھِ یہِ وَنان ہُمٮ۪ن دۄن، ہُم چھِ مُسلمان، کہِ تُہۍ چھِو عیٖذ دۄہ عٲش کران، نٔے پَلو چھِو لاگان، اَنان، کٕم کٕم چیٖز چھِو کھٮ۪وان، تماشَن پٮ۪ٹھ تماشہٕ چھِو اَنان، بیٚیہِ چھِو آسان ؤرِیَس منٛز عیٖذ دۄیہِ پھِرِ، یعنی لۄکٕٹ عیٖذ تہٕ بٔڑ عیٖد۔ شیٖب، آ، اَکھ گٔے لۄکٕٹ عیٖذ تہٕ بیٛاکھ گٔے بٔڑ عیٖد۔ بَجہِ عیٖذ پٮ۪ٹھ چھِ قۄربان تہِ کران۔ اشوک، میٛٲنۍ مٔمی ٲس وَنان زِ برٛونٛہہ آسہٕ محلچہِ سارے زنانہٕ عیٖذ روٚو کران۔ چھَنہ؟ برٛونٛہہ ٲسۍ، آز برٛونٛہہ 30 ؤری، 35 ؤری یِمَن یاد آسہِ، عیٖذ دۄہ آسہٕ سارے لۄکچہِ بَجہِ کورِ نٮ۪بَر نیران، پَتہٕ ٲسۍ راتھ کِس تہِ ہُرۍ وَنان۔ شیٖب، آ، مےٚ چھُ یاد اَکھ روٚو، عیٖد آیہِ رَسہٕ رَسہٕ، عیٖد گاہ وَسوٲے۔ یہِ ٲسۍ وَنان تَمہِ دۄہ ہُرۍ، عیٖد گاہ وَسوٲے۔ اشوک، اَلٲے، ٹی وی یَس پٮ۪ٹھ تہِ ہا یی وَنان۔ عامر، بہٕ گژھٕ پگاہ ڈیڈی یَس سۭتۍ عیٖذ گاہ نٮ۪مازِ۔ تَتہِ چھِ واریاہ لوٗکھ آسان، سارنٕے چھِ نٔوۍ پَلو لٲگِتھ آسان، اکھ أکِس چھِ نالہٕ مٔتۍ کران۔ اشوک چھُ وَنان أمِن، بہٕ تہِ ہا یِمَے، یُتھُے ژٕ نٮ۪ماز پٔرِتھ مۄکلاوَکھ، بہٕ تہِ کَرٕ نالہٕ موٚت۔ شیٖب، بہٕ گژھٕ مٔمی تہٕ آنٹی سۭتۍ تیٖتِس کالَس ہمساین ہٕنٛز عیٖذ سلامہِ۔ عیٖذ سلام چھِ تَمہِ دۄہ کران اکھ أکِس۔ تَتہِ دِن مےٚ کٕم کٕم چیٖز؟ ڈوٗنۍ، بادام، چاکلیٹ، گُلاب جامن۔ ٲسَس آسیو آب آمُت۔ اشوک، اَسہِ کیٛازِ یی ٲسَس آب؟ اَسہِ کیٛازِ یی آب ٲسَس؟ نٮ۪مازِ پتہٕ گژھو أسۍ تہِ پننٮ۪ن دوستن ہُنٛد تہٕ کرو عٲش۔ شیٖب، بہٕ چھُس دَپان عیٖذ گژھِ دۄہَے آسٕنۍ۔ بہٕ سوٚمبراوٕ ہا واریاہ عیٖدیان تہٕ اَنہٕ ہا کمپیوٗٹر۔ عامر، بہٕ اَنہٕ ہا موبایل فون، مگر ڈیڈی مارٮ۪م۔ اشوک، تیٖتۍ پونٛسہٕ تہِ کَتہِ سَمنَو تۄہہِ؟ شیٖب، ژےٚ نا توٚرُے فِکرِ، بہٕ چھُس نا منٛگان دۄہَے دۄہَے گژھِ عیٖد آسٕنۍ۔ عامر، کر ژھۄپہٕ، ییٚلہِ دۄہَے دۄہَے عیٖد آسہِ، تیٚلہِ کُس عیٖذ گٔے سُہ؟ یِتھ پٲٹھۍ مۄکلیو سون سبق۔ یہِ اوس عیٖذ مُتعلِق۔ اَتھ چھِ برٛونٛہہ کَنہِ پَتہٕ سوال تہِ یَپارِ، تِم تہِ کَرو أسۍ برٛونٛہہ کُن۔ حال دِمو یِتھۍ سبقَس بیٚیہِ تعلیٖم، بیٚیہِ کَڑو پَنُن پیج، تَتھ پٮ۪ٹھ لیکھو یہِ، پَتہٕ لیکھو یہِ پنٛنہِ زبٲنۍ منٛز تہِ عیٖذ پٮ۪ٹھ لۄکُٹ مۄکُٹ اَکھ مضموٗن۔ تہٕ باقی پَرو أسۍ پَگاہ۔